السلام علیکم۔ وعلیکم السلام۔ کیٛاہ ٹھیٖک چھُکھا؟ یار چھا ٹھیٖک؟ شُکُر، اَصٕل پٲٹھۍ۔ اَوا لگے۔ اَکھ مِنٹ۔ ہیلو، السلام علیکم۔ آ، ژٕ کیٛاہ ٹھیٖک؟ ژےٚ کَتھ کِتھ 2000؟ مےٚ چھِ پَے مٲنٛزِ رٲژ چھِ گژھُن۔ اچھا پَلو، ژٕ کَر کٲم، بہٕ اَنہٕ پَلو پانَے، ہاں؟ ژےٚ چھُے فِراک یَزار اَنُن، سُہ اَنہٕ بہٕ پانَے۔ تُل سا، تُل سا، بیٚہہ۔ اچھا، تہٕ یہِ کُس اوسُے ژےٚ فون کران؟ یہِ ہسا میڈم۔ کیٛاہ میڈم؟ سکوٗل میڈم ہو؟ او ناو تو زنانو۔ تہٕ نِکاح ورٲے یہِ کۄس زنان گٔے؟ او روٚٹنکھ ژٕ وۄنۍ یہِ بیٚیہِ اَندٕ۔ ہتو یار، ژٕ ونان کیٛاہ چھُکھ؟ ژٕ کر کٲم، ژٕ بیٚہہ، بہٕ یِمے پتہٕ ہن۔ اچھا لگس بیٚہہ۔ ہاے میانہِ خۄدایہِ، نِکاح ورٲیی چھِ یہِ ونان مےٚ چھِ یہِ زنان۔ فونس پٮ۪ٹھ چھِ یہِ کتھ کران، یہِ چھِ دپان یِہوٚے گٔے زنان۔ میانہِ خۄدایہِ، وۄنۍ بچاوتکھ یِم سٲری میٲنۍ یِم یار دوس امہِ گۄناہ نِش۔ آو، از کور کُن اوسُکھ؟ کیٛاہ سا ٹھیٖک؟ اَوا لگے ٹھیٖک پٲٹھۍ۔ او، ژےٚ پَے بہٕ کَتہِ اوسُے؟ کَتہِ ہیوٗ؟ راتھ ووٚن نا ژےٚ ییٚتھی میڈمہِ، دوٚپُن مےٚ چھُ گژھُن مٲنٛزِ رٲژ تہٕ فِراک یَزارٕے چھُنہٕ۔ کیٛاہ ہو فِراک یَزار؟ ژٕ نے دۄہ پونٛسہٕ چھُکھ زینان۔ تٔمۍ سٕے نیوٗم فِراک یَزار۔ نو، ژٕ نے دۄہ پونٛسہٕ چھُکھ زینان۔ زیننہٕ سۭتۍ کیٛاہ گوٚو؟ مٲلِس ٲسۍ نا چَندَس پونٛسہٕ، آز ووٚتھُس بہٕ تٔمۍ سٕے چَندَس۔ یو مٲلِس، تو کیٛاہ مےٚ ٲس پَے، وَلہٕ ٲسٕم پَے ژٕ لاگَکھ کَرٕنۍ نصیحت۔ بہٕ نیرَے، کیٛاہ بَنی؟ ژٕ ہسا موٚزوٗرۍ کران خۄدایا۔ ہاے ہاے خۄدایا، وٕچھ مول چھُ أمِس موٚزوٗرۍ کران۔ رٮ۪تس تہٕ بتس چھُس گژھان کُنُے بِچٲرِس۔ تیٚلہِ نَے چھُس بہٕ کِہیٖنۍ۔ تیٚلہِ کتھ لگہِ میٲنۍ یہِ نٮ۪ماز پرٕنۍ، ییٚلہِ نہٕ بہٕ یہِ واپس پھِرن امہِ بُرٕ کامہِ نِش۔ فیس بُک تہِ گوٚو ٹھیٖکٕے، وۄنۍ کرٕ أمِس فون میڈمہِ۔ ہیلو، السلام علیکم۔ کیٛاہ سا ٹھیٖک، اَصٕل پٲٹھی؟ آ، ٹھیٖک۔ کیٛاہ؟ ژےٚ ما راتھٕے اوٚنُے مےٚ 2000 فِراک یَزار؟ ژےٚ کَتھ کِتھ بیٚیہِ 2000؟ ژےٚ چھےٚ پَتہ، مےٚ ٲسۍ نہٕ راتھ تہِ پونٛسہٕ، بہٕ ووتُس راتھ مٲلِس چَندَس۔ نہ، مےٚ نَے چھِیی نہٕ آز۔ کیٛاہ؟ اَمیُک مطلب گوٚو، ژٕ چھَکھ ٲسمٕژ اَمی موٗجوٗب مےٚ سۭتۍ لَو کَران۔ نہ، ژٕ چھَکھ مےٚ وٕنکٮ۪ن وَنان بہٕ کَرٕ یہِ تیٚلہِ؟ افسوٗس میٛانہِ خۄدایا، مےٚ بخٕش زِ مےٚ نی تٔمِس مٲلِس پونٛسہٕ ژوٗرِ، ماجہِ پونٛسہٕ ژوٗرِ، أمِس دِتِم، ہاں؟ تٔمِس ماجہِ چھَم نہٕ زٲنۍمٕژ دٔج، أمِس اوٚنُم فِراک یَزار 2000۔ تِم یار ٲسۍ مےٚ پوٚز وَنان۔ وَلہٕ وۄنۍ گژھان اِنسانَس غلطی۔ او کیٛاہ یار، مےٚ نا کیٛاہ دٔلیٖل؟ کیٛازِ پریشان؟ ٹھیٖک ہو؟ آ، ٹھیٖک پٲٹھۍ۔ ژٕ آسُکھ پوٚز وَنان۔ اَہَن، وَنان اوس یی تہٕ ییٚلہِ نہٕ ژےٚ پَتہٕ لوٚگ یی تہٕ۔ تہٕ مےٚ دیُت دھوکہٕ۔ سۄ آ پھسیمٕژ تَتی مٲنٛزِ رٲژ منٛز خبر کٔمِس گٮ۪وَن وٲلِس سۭتۍ۔ یو گٮ۪وَن وٲلِس سۭتۍ پھسے؟ اَدٕ کیٛاہ؟ اگر ژےٚ یہِ نِکاح نہِ زنان آسہِ ہی، دھوکہٕ ما لگہِ ہی؟ وَنان اوسُکھ تَمہِ ساتہٕ نِکاح وَرٲیی، یہِ چھَم زنان، یہِ چھَم زنان۔ وَلہٕ وۄنۍ یہِ خۄدا کَران تہِ کَران رُتُے۔ وۄتھ پَر نٮ۪ماز۔ اوسُکھ تَمہِ ساتہٕ نِوان مٲلِس چَندَس منٛز رۄپیہِ ژوٗرِ۔ وۄتھ وۄنۍ پَر نٮ۪ماز، وۄتھ۔ کیٛاہ وۄتھ؟